اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اَسہِ پَرو راتھ ریسپریشن، اورٕ تھوڑا انٹروڈکشن دِژ مےٚ تۄہہِ۔ ریسپریشن ووٚن مےٚ تۄہہِ، یہِ ہسا گوٚو breakdown of food to release energy. When the breakdown of food in the cells occurs with the release of energy, that process is called cellular respiration. Cellular respiration یہِ پوٚر مےٚ راتھ، یہِ ہسا چھِ گژھان، takes place in all the cells in all the organisms. شاباش۔ دَپان بیٚیہِ پَرنو تۄہہِ مےٚ راتھ، ییٚمہِ سۭتۍ سیل آسان چھُ، فُڈ چھُ گژھان broken down into carbon dioxide and water using oxygen. ییٚلہِ فُڈ گژھِ break down with the help of oxygen, that process called aerobic respiration. دَپان فُڈ یُس آسان چھُ، it also gets break down in absence of oxygen, that process called anaerobic respiration. تہٕ أسۍ وٕچھو این ایروبِک ریسپریشن کٕمن منٛز گژھان چھُ، این ایروبِک ریسپریشن کِتھ پٲٹھۍ گژھان چھُ۔ گۄڈٕ لیکھناو تۄہہِ بہٕ ڈیفینیشن ایروبِک ریسپریشنس۔ ایروبِک۔ وٕچھِو سا، اَتھ چھِ فارمولا C6H12O6۔ That's called carbohydrate glucose. یہِ چھُ گژھان آکسیجن سۭتۍ برٛیک، یہِ چھُ دِوان کاربن ڈاے آکسایڈ، بیٚیہِ چھِ دِوان واٹر۔ 6 CO2 plus 6 H2O، بیٚیہِ چھِ دِوان انرجی۔ شاباش۔ Glucose with the use of oxygen releases carbon dioxide. دَپان یُس گلوکوز آسان چھُ، یَتھ أسۍ کاربوہایڈریٹ وَنان چھِ یا گلوکوز وَنان چھِ، with the use of oxygen, this glucose gets break down into carbon dioxide and water plus energy, plus energy. شاباش۔ دَپان you should know that there are some organisms such as yeasts that can survive in the absence of air. کینٛہہ آرگنزم چھِ تِم، یِم سۭتۍ سٔروایِو کران چھِ in absence of air, in absence of، تِمن چھِ أسۍ وَنان، تَتھ ریسپریشن چھِ أسۍ وَنان anaerobic respiration. Respiration which takes place in absence of oxygen, that respiration is called anaerobic respiration, and these organisms called anaerobes. Aerobes. تِمن چھِ أسۍ، تَتھ ریسپریشن چھِ أسۍ وَنان این ایروبِک ریسپریشن، تہٕ تِمن آرگنزم چھِ أسۍ وَنان این ایروبس، N aerobes. They get energy through anaerobic respiration. یِم سۭتۍ چھِ انرجی حٲصِل کران این ایروبِکلی۔ In the absence of oxygen, glucose breaks down into alcohol and carbon dioxide as a given below. دَپان، اگر سُہ، یُس یہِ گلوکوز آسان چھِ، یَتھ گٔے اِن پریزنس آف آکسیجن، مثال کے طور پر لیکھو گلوکوز، گلوکوز یَتھ گٔے پریزنس آف آکسیجن، چھِ گژھان یہِ کاربن ڈاے آکسایڈ، بیٚیہِ چھِ گژھان واٹر، بیٚیہِ چھِ گژھان انرجی۔ کاربن ڈاے آکسایڈ، واٹر تہٕ انرجی۔ وۄنۍ یُس یہِ چھِ ایروبِک ریسپریشن، وۄنۍ زَن گژھِ این ایروبِک ریسپریشن، اَتھ چھِ گلوکوز گژھان break down in absence of oxygen, in absence of oxygen، یہِ چھِ گژھان break into alcohol plus carbon dioxide plus energy. Yeasts example, yeasts are the single cell organisms, unicellular organisms. Yeasts یِم آسان چھِ، یِمن منٛز چھِ گژھان ریسپریشن این ایروبِکلی۔ تہٕ ییٚلہِ یِمن منٛز فُڈ چھُ گژھان برٛیک ڈاوُن، اَتھ چھِ بَنان الکوہل۔ سُے الکوہل چھِ پَتہٕ کران کٲم، أسۍ شراب بَناونَس یا بیٖر ویٖر یِم چٮ۪وان چھِ، سُہ چھُ آسان بَنیومُت ییٖسٹَن پٮ۪ٹھ۔ تہٕ مگر تِمَن چھِ آسان تِتھ پٲٹھۍ ریسپریشن گٔمٕژ without the use of oxygen، تہٕ تَوَے چھِ تَتھ بَنان کیٛاہ؟ واین اینڈ بیٖر۔ واین اینڈ بیٖر، شراب چٮ۪وان چھِ۔ یِم لوٗکھ شراب چٮ۪وان چھِ، تِمن یِم ییٖسٹٕس آسان چھِ، ییٚمہِ پٮ۪ٹھ یہِ بَنان چھِ، تِمن چھِ آسان ریسپریشن کٔرمٕژ این ایروبِکلی۔ کیٛاہ چھِ کٔرمٕژ؟ N aerobically. Our muscle cells can also respire anaerobically, but only for a short time when there is a temporary deficiency of oxygen. سانہِ یِم مسل سیلز آسان چھِ، سانہِ یِم مسل سیلز آسان چھِ، یِمن تہِ چھِ، یِم چھِ کُنہِ پھِرِ کُنہِ پھِرِ کران کٲم، یِم چھِ ریسپریشن گژھان این ایروبِکلی۔ تۄہہِ آسنو وٕچھمُت، پتہٕ سۭتۍ چھِ گژھان مسل کرٛیمپس۔ کُنہِ پھِرِ چھِ گژھان کٲم، ڈِفِشَنسی آف آکسیجن سٲنِس جسمَس منٛز گژھان، پَتہٕ مگر ہورٕ چھِ اَسہِ آسان اٮ۪نرجی واریاہ ضوٚرَتھ۔ اکثر آسیو تۄہہِ وٕچھمُت، یُتھُے یُس اِنسان زیادٕ دوران چھُ، أمِس چھِ گیٖنگ گژھان بٕتھِس، أمِس چھِ گیٖنگ گژھان زنٛگَن، أمِس چھِ گژھان کرٛیمپٕس، مَسٕل کرٛیمپ، یہِ چھُنہٕ ہٮ۪کان پٔکتھٕے پَتہٕ منٛزٕ۔ اگر تۄہہِ وٕچھمُت عام چھُ شعیب اختر یُس اوس آسان فاسٹ بالر یُس پاکِستانُک چھُ، تٔمِس ٲس گژھان کٲم، تٔمِس اوس زیادٕ مَسٕل کرٛیمپٕس گژھان۔ کیٛازِ یُس تٔمِس اٮ۪نرجی ٲس، سُہ ٲس زیادٕ لگان۔ تیوٗت اوس سُہ ریسپِریشن ہٮ۪کان کٔرِتھ، نتیٖجہٕ نیران تٔمِس اوس مَسٕل کرٛیمپٕس گژھان، تٔمِس اوس گژھان زنٛگَے بِہِتھ یا نَرے بِہِتھ۔ بس سانہِ مت in a very short period of time, during heavy exercise, fast running, cycling, walking یا کُنہِ پھِرِ لِفٹِنٛگ وِفٹِنٛگ کانٛہہ چیٖز تُلو، اَتھ منٛز چھِ آسان ڈِمانٛڈ آف آکسیجن چھِ آسان زیادٕ، مگر ہورٕ چھِنہٕ تیٖژاہ ریسپِریشن گژھان۔ ڈِمانٛڈ آف اٮ۪نرجی چھِ زیادٕ آسان، but the supply of oxygen is very less in the muscle cells to fill the demand of energy. دَپان تۄہہِ سا، you must have wondered why you get muscle cramps during، ییٚلہِ پَتہٕ تۄہہِ سا آسو پریشان گٔمٕتۍ، ییٚلہِ ہیوی ایٚگزرسایز کَران چھِ، رَنِنٛگ کَران چھِ، سایکلِنٛگ کَران چھِ، یا ووٚنمو تۄہہِ بیٚیہِ وَنہٕ بہٕ، یُس شعیب اختر اوس آسان، سُہ اوس زیادٕ رَنِنٛگ کَران، سُہ اوس 1 کِلوٗمیٖٹر شاید یِوان درٛوٚر درٛوٚر، پَتہٕ اوس کیٛاہ شعیب اختر چھِ وَنان تٔمِس، he is the fastest bowler in the world۔ تٔمِس اوس گژھان اکثر مَسٕل کرٛیمپٕس، کیٛازِ؟ اٮ۪نرجی ٲس لَگان بِچارَس زیادٕ، ڈِمانٛڈ تیوٗتاہ اوس ہورٕ ہٮ۪کان، آکسیجن سپلاے ٲس لیس، نتیٖجہٕ تٔمِس مَسٕل سیل یِمَن کرٛیمپٕس گژھان، سُہ اوس گژھان بِہِتھ۔ پَتہٕ کیٛاہ چھِ گژھان؟ The partial breakdown of glucose produce lactic acid and cause muscle cramps. ییٚلہِ برٛیک ڈاوُن آف گلوکوز گژھِ partially in absence of oxygen، اَتھ چھِ گژھان لیکٹِک ایسڈ، تَمہِ سۭتۍ چھِ گژھان مَسٕل کرٛیمپٕس۔ تہٕ پَتہٕ چھِ أسۍ کَران کٲم، اگر اَسہِ تہِ گژھِ مَسٕل کرٛیمپٕس، اَسہِ روزِ نہٕ ہٮ۪کتھٕے کٲم کَرنَس سۭتۍ، پَتہٕ چھِ أسۍ یہِ چھَلان نُنہٕ آبہٕ سۭتۍ کھۄر یا أسۍ چھِ ترٛاوان توٚت آب، اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ چھِ یَلہٕ گژھان۔ یہِ کیٛاہ چھِ گژھان؟ یہِ تَتہِ آبہٕ سۭتۍ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ چھِ سٔرکُلیشَن آف بٕلَڈ زیادٕ گژھان۔ Hot water bath or massage improve the circulation of blood. As a result, the supply of oxygen muscle، پَتہٕ چھِ گژھان کٲم، یُس سپلاے مثلاً آکسیجن مَسٕل سیل چھِ گژھان اِنکریٖز کَمہِ سۭتۍ؟ ہاٹ واکِنٛگ، اَمہِ سۭتۍ سٔرکُلیشَن چھِ رَگ کَران یَلہٕ۔ یَتھ کٲشِر پٲٹھۍ وَنان چھِ رَگ کَران یَلہٕ، اَمہِ سۭتۍ سٔرکُلیشَن زیادٕ زیادٕ چھِ گژھان، نتیٖجہٕ نیران اَسہِ چھِ تِم گیٚنۍ ویٚنۍ مَزٕ وَزٕ چَلان سارے کَمہِ سۭتۍ؟ تَتہِ آبہٕ سۭتۍ۔ یعنی سٔرکُلیشَن آف بٕلَڈ چھُ زیادٕ گژھان۔ ییٚلہِ أسۍ، the increase in the supply of oxygen results in the، پَتہٕ چھِ گژھان کَنٹِنیوٗ برٛیک ڈاوُن، تَتہِ چھِ بَنان کاربن ڈاے آکسایڈ، واٹر، بیٚیہِ چھِ نیران اٮ۪نرجی۔ یہِ اوس راتُک تھوڑا روٗدمُت پَرناونہٕ، یہِ پَرُن تۄہہِ مےٚ راتھ۔ آز چھِ اَسہِ پَرُن بریٖتھِنٛگ۔ بریٖتھِنٛگ ووٚن مےٚ تۄہہِ راتھ۔ Breathing and respiration, these are the two different terms having the different meaning. Breathing ووٚن مےٚ راتھ تۄہہِ، it is the taking oxygen and release carbon dioxide. Taking oxygen and release carbon dioxide. وٕچھِو سا پیج نمبر 127۔ یہِ چھُ تھوڑا ایٚکٹِوِٹی کران، ایٚکٹِوِٹی اَمہِ موٗجوٗب آسان تاکہِ لٔڑکہٕ سَمجھن what is breathing. Activity مطلب گوٚو یہِ چھُ کَرُن پرٛیکٹِکٔلی اَسہِ، چوٗنٛکہِ آز چھِ حالات تِم کینٛہہ، تُہۍ کَرو پرٛیکٹِکٔلی سٲری شُرۍ ہٮ۪کو نہٕ أسۍ کَلیکٹ کٔرِتھ کِہیٖنۍ۔ تُہۍ وَنمو تۄہہِ یِتھ پٲٹھۍ، تُہۍ تھٲیِو نظر، پَتہٕ ہیٚکِو تُہۍ پانَے یہِ کٔرِتھ۔ Close your nostrils and mouth tightly and look at the watch. What do you feel after some time? How long were you able to both of them closed? Note down the time period for which you would hold the breath. دَپان، پننہِ نَستہِ یِتھ پٲٹھۍ یِم کورِ چھِ کَران، وٕچھِو تُہۍ۔ پننہِ نَستہِ تہٕ پننہِ ٲس چھُ کَرُن بنٛد، شاہ چھُنہٕ کھالُن جلدی جلدی۔ گَرِکٮ۪ن چھُ وٕچھُن، پَتہٕ چھُ وٕچھُن تۄہہِ how long you were able to keep both of them closed. کۭتِس کالَس ہیٚکِو تُہۍ نَس تہٕ ٲس بنٛد تھٲیِتھ؟ تُہۍ تھٲیِو سُہ ٹایم نوٹ کٔرِتھ۔ تُہۍ تھٲیِو سُہ ٹایم نوٹ کٔرِتھ، تُہۍ کۭتِس کالَس ہیٚکِو یہِ پَنٕنۍ نَس تہٕ پَنٕنۍ ٲس بنٛد تھٲیِتھ without the use of oxygen. So now you know that you cannot survive for long time. یُتھُے أسۍ مِنٹَن پانٛژَن شٮ۪ن چھِ بنٛد، پانٛژَن شٮ۪ن دۄن ترٛٮ۪ن مِنٹَن کَرو بنٛد، اَسہِ چھُ کھَسان پرٛیشَر، اَسہِ چھِ ٲس گژھان، اَسہِ چھُ دَم گژھان أنٛدٕرۍ کِنۍ۔ اَمیُک مطلب گوٚو، أسۍ ہٮ۪کو نہٕ واریاہَس ٹایمَس without the use of oxygen، بغٲر زِندٕ روٗزِتھ۔ اَکھ کَتھ گٔے یاد تھاوُن، کینٛہہ چیٖز چھِ ضروٗری سانہِ جِسمہٕ، سٲنِس جِسمَس آسان، سانہِ سٔروایوَل خٲطرٕ چھِ سٲنِس فُڈ، اَیر تہٕ واٹَر۔ یِم چھِ three basic necessities of life. These are the three basic necessities of life. We cannot survive without these three components, without these three things. یِم چھِ اَسہِ خٲطرٕ واریاہ ضروٗری۔ But among the three, one is very much essential, that is known as air. We can live without food for 2 days or 3 days. Say we can live without water for 1 day or 2 day. This water is also essential component for our survival, but we can live without water for 2 days or 3 days, but we cannot live even half an hour without the use of air, without the use of air. گوٚو یُس یہِ اَیر چھُ سانیو میٛانیو ٹاٹھیو، یہِ چھُ واریاہ ضروٗری۔ کیٛازِ برٛیٖتھِنٛگ بغٲر ہٮ۪کو نہٕ زِندٕ روٗزِتھ کِہیٖنۍ۔ اِنسان چھُ تیٖتِس کالَس، مِثال کے طور پر، اگر تۄہہِ وٕچھمُت، ییٚلہِ اِنسانَس ٲخری وقت آسان چھُ، میٛانیو ٹاٹھیو، تہٕ اِنسان چھُ دَپان، یہِ چھُ زِندٕ، یہِ چھُ زِندٕ۔ تیٖتِس کالَس چھُ باسان زِندٕ، ییٖتِس کالَس أمِس شاہ کھَسان وَسان چھُ۔ حالانکہِ ترٛیش چھِنہٕ تِژھ پھِرِ چٮ۪وان کینٛہہ، حالانکہِ یہِ ہسا یہِ فُڈ چھِنہٕ تِژھ پھِرِ کھٮ۪وان کینٛہہ، مگر یہِ کَمہِ سۭتۍ چھُ زِندٕ باسان؟ یہِ چھُ باسان اَیَر، یہِ چھُ آکسیجن نِوان، یہِ چھُ آکسیجن نِوان، یہِ چھُ آکسیجن نِوان۔ اَکھ وقت واتان، ییٚلہِ نہٕ آکسیجن سپلاے تہِ چھِ کَم گژھان، ییٚلہِ آکسیجن ہٮ۪کان چھِنہٕ نِتھ کینٛہہ، means the person is dead. تِژھ پھِرِ چھِ أسۍ وَنان، سُہ اِنسان گوٚو ڈیڈ۔ گوٚو، یُس یہِ اَیَر چھُ، this is very much essential for our survival. یُس یہِ اَیَر چھُ، یہِ چھُ اَسہِ خٲطرٕ واریاہ ضروٗری۔ اَمہِ بغٲر ہٮ۪کوٕے نہٕ أسۍ زِندٕ روٗزِتھ۔ اَمہِ اَیرٕچ یُس چھُ، یہِ چھُ گوٚمُت پُلیوٗٹ آز due to the human activities. أسۍ چھِ زالان آز گَرِ چیٖز، یا أسۍ چھِ ڈُیِتھ ترٛاوان سُہ گَرٕ ڈسٹ پارٹِکَلٕز یا سُہ سموک وموک چھُ، اِنڈسٹری چھِ آز گٔمٕژ اِسٹیبلِش، تِمو سۭتۍ گوٚو یہِ اَیَر یُس اوس، یہِ گوٚو گنٛدٕ، یہِ ہسا گوٚو گنٛدٕ۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ اَمہِ سۭتۍ گٔے اَسہِ برٛونکایٹس، اَمہِ سۭتۍ گٔے اَسہِ چھٲتۍ خراب، اَمہِ سۭتۍ گٔے سٲنۍ شُشنٲرۍ خراب، اَمہِ سۭتۍ گوٚو اَسہِ دم نہٕ تہِ، یا پیور آکسیجن چھِنہٕ نیران کینٛہہ۔ تَوَے چھِ وَنان، صُبحٲے کٔرِو سا واک، یا صُبحٲے چھِ أسۍ دارِ ترٛاوان یَلہٕ، یُس اَیَر چھُ آسان، یہِ چھُ آسان کٕلیٖن، تہٕ اَمہِ سۭتۍ چھُ سُہ اَسہِ تازٕگی پھیران۔ گوٚو، یُس یہِ اَیَر چھُ میٛانیو ٹاٹھیو، یہِ چھُ اَسہِ خٲطرٕ واریاہ ضروٗری۔ اَیرِ بغٲر ہٮ۪کو نہٕ۔ We can live without water, we can live without food, but we cannot live without air. شاباش۔ Breathing means taking in air rich in oxygen out and rich in carbon dioxide with the help of respiratory organs. دَپان، breathing کیٛاہ گوٚو؟ Taking oxygen. Oxygen چیوٚن، یُس آکسیجن چٮ۪نَس چھِ، it's called inhalation, while the release of carbon dioxide, that's called exhalation. گوٚو انہیلیشن گوٚو of the taking of air rich in oxygen into our body is called inhalation, and giving out air rich in carbon dioxide, that process is called exhalation. گوٚو انہیلیشن تہٕ ایکسہیلیشن چھِ کنٹِنیوٗ اِنسانَس منٛز گژھان۔ It's a continuous process which goes all the time and through the life of organism. یہِ چھُ کنٹِنیوٗس پروسیس آسان، یہِ چھُ تیٖتِس کالَس گژھان، ییٖتِس کالَس اِنسان زِندٕ روٗد۔ ییٚلہِ اِنسان ییٚمہِ دُنیا چھِ نیران، اَمہِ پَتہٕ چھِ انہیلیشن تہِ بنٛد گژھان تہٕ ایکسہیلیشن گژھان۔ ییٚلہِ انہیلیشن تہٕ ایکسہیلیشن کلوز گژھِ، means the person is no more in the universe. سُہ ہسا مۄکلیو، سُہ ہسا تیٖتِس کالَس چھُ آسان سُہ ایلایو، تیٖتِس کالَس چھُ آسان سُہ زِندٕ۔ اگر خبر کوٗتاہ کمزور تہِ آسہِ، مگر at the time when he stops inhalation or exhalation, means the person is no more in the universe. تیٚلہِ چھُنہٕ آسان سُہ دُنیاہَس منٛز کینٛہہ، سُہ ہسا چھُ مۄکلیومُت۔ The number of times a person breathes in a minute is termed breathing rate. دَپان، أکِس مِنٹَس منٛز کۭتِس کالَس کَرِ یہِ شاہ کھالہِ تہٕ والہِ، میٖنٕز لُپ تُپ کٔژِ پھِرِ کَرِ أمِس، تِژھ پھِرِ تَتھ چھِ أسۍ وَنان بریٖتھِنٛگ ریٹ۔ بریٖتھِنٛگ ریٹ أکِس مِنٹَس منٛز کٔژِ پھِرِ کھالہِ یہِ شاہ، کٔژِ پھِرِ والہِ یہِ شاہ۔ اَکھ شاہ کھالُن تہٕ والُن شاہ، that is one breathing. That is one breath means one inhalation plus one exhalation. اَکہِ پھِرِ شاہ کھالُن تہٕ پَتہٕ والُن، تَتھ چھِ أسۍ وَنان بریٖتھِنٛگ، تَتھ چھِ أسۍ وَنان اِنہیلیشن ایکسہیلیشن، تَتھ چھِ أسۍ وَنان بریٖتھِنٛگ ریٹ، تَتھ چھِ أسۍ وَنان بریٖتھِنٛگ ریٹ۔ شاباش۔ دَپان، do you want to know whether it is constant or change? دَپان، تۄہہِ چھُوا باسان یہِ چھِ کنٹِنیوٗ گژھان کِنہٕ یہِ چھِ چینج گژھان according the requirement of oxygen body does؟ دَپان، أسۍ وٕچھو، یہِ چھا کنٹِنیوٗ چینج گژھان کِنہٕ یہِ چھِ تھوڑا روزان۔ تہٕ یہِ، اَتھ چھِ أسۍ پَران ایٚکٹِوِٹی 10.2۔ اَتھ چھِ أسۍ پَران ایٚکٹِوِٹی 10 پویِنٛٹ۔ گوٚو، بیٛاکھ اَکھ ایٚکٹِوِٹی چھِ کَرٕنۍ، یہِ ہیٚچھنایہِ اَسہِ، یُس یہِ بریٖتھِنٛگ ریٹ چھُ، یہِ چھا کنٹِنیوٗ یِتھُے روزان کِنہٕ یہِ چھِ چینج تہِ گژھان۔ وٕنکیٚنَس پَرنو نہٕ أسۍ یوٗتاہ کِہیٖنۍ، وٕنکیٚنَس گوٚو یُتھُے۔ اِنشاء اللہ صُبحَس کَرو أسۍ کنٹِنیوٗ یہِ چیپٹَر، أسۍ پَرو بیٛاکھ اَکھ ایٚکٹِوِٹی، تَتھ منٛز ہیٚچھِو تُہۍ اَصٕل پٲٹھۍ یہِ بریٖتھِنٛگ أکِس مِنٹَس منٛز کوٗتاہ چھِ گژھان یہِ اِنہیلیشن تہٕ ایکسہیلیشن۔ آز پَرو یُتھُے۔ مےٚ چھِ پوٗرٕ اُمید تۄہہِ آسیو سَمجھ آمُت۔ وما علینا الا البلاغ۔ بیٚیہِ اَکہِ پھِرِ وَنہٕ بہٕ، اگر تۄہہِ بیٚیہِ آسیو یہِ سَمجھ آمُت کِہیٖنۍ، میٛانیو ٹاٹھیو، میون فون نمبر چھُ تۄہہِ نِش، سارنٕے نِش، تُہۍ کٔرِو مےٚ فون تہٕ بہٕ آسہٕ ایٚویلیبٕل۔ تہٕ بیٚیہِ ہیٚکِو تُہۍ مےٚ گَرٕ تہِ یِتھ۔ مےٚ چھُ لوکَل سٹوٗڈنٛٹ، بہٕ چھُس لوکَل ٹیٖچَر ییٚتہِ کُے، تُہۍ ہیٚکِو یور یِتھ تہٕ بہٕ ہٮ۪کہٕ تۄہہِ کَنفیوٗجن دوٗر کٔرِتھ۔ وما علینا الا البلاغ المبین۔ Thank you.